ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ بچہٕ ٹھیٖک۔ شیٚمہِ جمٲژ ہٕنٛدِ باپتھ چھُ کٲشِر کِتابہِ ہُنٛد یہِ سبق فٲصلہٕ۔ اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ تۄہہِ پیش۔ بہٕ پرٕ سبق، تُہۍ تھٲیِو سبقس کُن پوٗرٕ توجہ۔ سہن تہٕ اِنسانن واتنوو شال پنجرس نِش۔ شالن دوٚپُکھ، "ییٖتِس لۄکٹِس پنجرس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ پادشاہ وٲتِتھ۔ مےٚ چھُ باسان، یہِ قصہٕ چھُ اَپُز۔" سہن ووٚنُس، "ہتو یارٕ، ژٕ وَنان کیٛاہ چھُکھ؟ بہٕ ہاے وارٕ کارٕ اَتھ منٛز اوسُس۔" شالن ووٚنُس، "جناب، تُہۍ أژۍتو اَتھ پنجرس منٛز تہٕ ہٲوۍتو کِتھ کٔنۍ ٲسوٕ اَتہِ بِہِتھ۔ اَدٕ ہٮ۪کہٕ بہٕ فٲصلہٕ کٔرِتھ۔" سٕہہ ژاو پنجرس منٛز تہٕ بیوٗٹھ۔ یعنی، یہِ چھُ أزیُک سبق۔ ترٛیٚیِم نفر ییٚلہِ گۄڈٕنِچ سمکھے گاو، گوو تہِ دیُت اِنسانَس خلاف فٲصلہٕ۔ اِنسان چھُ خۄد غرض، یہِ چھُ پَنُن مقصد کَڑان، پَنُن نفسٲنی خٲہِش تمنا پوٗرٕ کٔرِتھ تہِ چھُنہٕ پَتہٕ بیٚکہِ سٕنٛدِس زوٚوَس وٕچھان، بیٚکہِ سٕنٛدِس احسانَس وٕچھان، بیٚکہِ سٕنٛز زِندگی وٕچھان پَتہٕ دَدار واتناونَس کینٛہہ تہِ۔ یِتھَے پٲٹھۍ دیودارَن تہِ دیُت یِہوٚے فٲصلہٕ، دوٚپُن، اِنسان چھُ خۄد غرض تہٕ ظٲلِم، یہِ چھُ پنٛنہِ نفسہٕ خٲطرٕ باقیَن زُو زٲژَن تہہِ تیگ کران۔ ترٛیٚیِم ییٚلہِ وۄنۍ شال سمکھیو، شالن اوس چالاک، شالن سمجھ کہِ اگر اِنسان غلطے تہِ چھُن، توتہِ چھُنہٕ۔ شالن ییٚلہِ معاملہٕ بوٗز، شالس ووٚنُکھ، یِتھ پٲٹھۍ چھِ دٔلیٖل، سُہ اوس بنٛد پنجرس منٛز، أمِس گٔے 10 دۄہ فاقے، اِنسانس آو آر، اِنسانن ترٛوو یَلہٕ، لہذا ژٕ دِ سا فٲصلہٕ۔ شال ہیوٚک نہٕ کانٛہہ کَتھ ؤنِتھ۔ سہن کوٚر أمِس دباو، سہن کوٚر أمِس روب۔ شالن دوٚپنکھ، "نہ، یوٚتتھ تانٮ۪تھ نہٕ بہٕ پنٛنیو أچھو وٕچھ، کِتھ پٲٹھۍ اوس جنگلُک یوٗت بوٚڑ بادشاہ، یوٗت بوٚڑ زورٕ وول جاناوار، یوٗت بوٚڑ یہِ حیوان، یوٚتانۍ نہٕ بہٕ وٕچھن، یہِ کِتھ پٲٹھۍ اوس پنجرس منٛز بنٛد، توٚتانۍ ہٮ۪کہٕ نہٕ بہٕ کانٛہہ فٲصلہٕ دِتھ۔" أمِس اوس غرض اَنُن، اَمیُک مطلب چھُ، فٲصلہٕ چھُ اَمیُک، فٲصلہٕ یُس گژھِ، یہِ عقل تہِ آسٕنۍ۔ پننہِ فٲصلہٕ برونٛہہ یُس سُہ حقُک فٲصلہٕ کرِ، اَمہِ برونٛہہ گژھِ نہٕ سُہ پنُن، یہِ تَس ذہنس منٛز یی، سُہ گژھِ نہٕ سُہ بیٚیِس باوَتھ تہِ کرُن کینٛہہ، سُہ گژھِ نہٕ آوُٹ تہِ کرُن کینٛہہ تہِ، سُہ گژھِ نہٕ یہِ راز لیٖک تہِ کرُن کینٛہہ تہِ۔ یہِ چھُ یِمن سۭتۍ تُلان سٕہس، سٕہہ تہٕ اِنسان چھُ أمِس سۭتۍ تُلان، واتناوان چھِس تَتھ پنجرس منٛز، یَتھ پنجرس منٛز سٕہہ بنٛد اوس۔ سہن، یہِ اوس چالاک، یہِ اوس عقلہِ کٲم ہٮ۪وان شال۔ أمۍ ووٚن سہس، "توٚتانۍ بیٚہہِ نہٕ مےٚ کینٛہہ، یوٚتانۍ نہٕ بہٕ وٕچھِ، یوٗت بوٚڑ بادشاہ کِتھ پٲٹھۍ اَتھ لۄکٹِس پنجرس منٛز کِتھ پٲٹھۍ ہیٚکہِ ہے بنٛد ٲسِتھ؟" تہٕ أمۍ ووٚن سہس، "جناب، تُہۍ أژِو اَتھ منٛز۔" سٕہہ ژونُن پنجرس منٛز تہٕ بیٚہنووُن۔ غرض اوسُس یِہوٚے کہِ بہٕ کرن، یُس یہِ سٕہہ چھُ، سٕہہ چھُ پننہِ خۄد غرضی مۄکھ، پننہِ رعب داب، پننہِ کِبرٕ تہٕ غروٗر برقرار تھاونہٕ خٲطرٕ باقین یِمن حیوانن پٮ۪ٹھ تہِ راج کران تہٕ تِم پننِس رعب دابس تل تھٲومٕتۍ پننہِ نفسٲنی خٲہِشو مُتعلق، تہٕ اِنسانن کریونس نیکی، یہِ گٔیاو ٲسۍتھٕے۔ تہٕ لہذا یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنس کُن تہِ توجہ۔ والسلام۔